कठिन से कठिन समय हो, जब अपने कर्तव्य को समझते हुए पूरे विश्वास के साथ काम किया जाए, तो परिणाम भी मिलते ही हैं। یہِ چھُ لوٗکَن ہٕنٛدِس دِلَس منٛز جاے بناونہٕ واجنہِ دمدار آوازِ ہُنٛد جوت، یُس مُلکہٕ کٮ۪ن سرحدن سۭتۍ سۭتۍ بین الاقوٲمی سطحس پٮ۪ٹھ تہِ ژیننہٕ آو۔ یِتھ کٔنۍ کتھ باتھ کرٕنۍ چھنہٕ سارنٕے ہُنٛد پِتُر، مگر ییٚلہِ وزیر اعظم کتھ کران چھِ، تِہُنٛد لوٗکن سۭتۍ ہم کلام سپدُن تہٕ مُلکس مُتعلق تِہُنٛد عقیدٕ چھُ لوٗکن ہٕنٛدٮ۪ن دِلن منٛز تِہنٛزِ عوامہٕ باپتھ وقف آسنہٕ کہِ جذبُک احساس بران، یتھ منٛز کانٛہہ تہِ وۄپرٲژ چھنہٕ تہٕ نہ کٲنٛسہِ ہٕنٛدِ باپتھ کانٛہہ ٹیٚچھر۔ حُبکہِ جذبہٕ سۭتۍ کلام کرنہٕ کِنۍ چھِ شاید لُکھ یِمن سۭتۍ سہل پٲٹھۍ جُڑان۔ جمہوریت کہِ طاقتُک بوٚڑ ثبوت چھُ یہِ زِ وزیر اعظم سٕنٛزِ زندگی ہُنٛد سفر چھُ اکہِ کمالُک سفر۔ گجرات کہِ اکہِ عام گرُک نیٚچو چھُ مُلکہٕ کِس تھٔدِس عہدس پٮ۪ٹھ۔ وزیر اعظم سٕنٛز سٲرٕے زندگی چھِ اکھ بٔڑ مثال قومس باپتھ وفادٲری ہٕنٛز، سخ محنتٕچ، مُشکِل حالاتن منٛز تہِ صبرُک دامانہٕ اتھٕ نہ یلہٕ دیُن گژھنہٕ۔ یہِ چھےٚ یِہٕنٛز خٲصیت۔ گجراتٕکۍ وزیر اعلیٰ آسنس دوران یِمہٕ کوٗششہٕ تِمو کرِ لوٗکن ہٕنٛزن زندگین منٛز بدلاو اننہٕ مۄکھٕ، تِم وٕچھِتھ آیہِ 8 ؤری برونٛہہ نٔو تٲریخ لیکھنہٕ، ییٚلہِ بھارتیہ جنتا پارٹی ہٕنٛدۍ صدر راجناتھ سنگھن تِم وزیر اعظم سٕنٛدِ عہدٕ باپتھ وۄمیدوار نامزد کرنُک اعلان کوٚر۔ संसदीय दल ने यह फैसला किया है कि श्री नरेंद्र मोदी को आगामी लोकसभा चुनाव के लिए प्राइम मिनिस्ट्रियल कैंडिडेट के रूप में प्रोजेक्ट किया जाए। 2014 کیو انتخابی نتیجو کوٚر یہِ ثٲبت زِ بھارتیہ جنتا پارٹی ہُنٛد یہِ فٲصلہٕ کوتاہ رُت اوس۔ نریندر مودی سٕنٛدِس قیادتس منٛز کٔر بھارتیہ جنتا پارٹی لوک سبھا چُناوس منٛز اکثریت حٲصِل۔ مُلکہٕ کِس جمہوٗری نظامس منٛز آیہِ یِتھۍ نتیجہٕ 30 وٕہٕرۍ، ییٚلہِ زن أکسٕے جمٲژ اکثریت حٲصِل سپٕز۔ امیُک وجہ اوس مودی جی سٕنٛز سۄ کٲم یۄس تِمو گجرات کِس وزیر اعلیٰ سٕنٛدِ حیثیتہٕ انجام دِژ۔ मैं नरेंद्र दामोदर दास मोदी ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। زندگی ہُنٛد چیلنج ٲسۍتن یا زِ سیٲسی چیلنج ٲسۍتن، وزیر اعظم مودی سٕنٛز شخصیت چھےٚ یِمن چیلنجن سۭتۍ مُقابلہٕ کرنٕچ تہٕ پننِس مقصدس کُن پان وقف کرنٕچ تربیت دِوان، ییٚمہِ کِس بُنیادس منٛز چھےٚ تنظیٖمی اصوٗلو پٮ۪ٹھٕ قومی مفادن تام چہِ عوٲمی رٕژرٕچہِ کتھٕ۔ أمی دیُت تِمن اکھ نوٚو سونچ، نوٚو حُب تہٕ جوش تہٕ نادارن، کٔمِلٮ۪ن تہٕ زنٮ۪ن تہٕ فوجین باپتھ کٲم کرنُک طاقت۔ امی وجہہ کِنۍ چھُ تِہنٛدِس پرٛٮ۪تھ فٲصلس منٛز غریٖبن ہُنٛد ژُکھ نوٚن، مجبوٗرن ہُنٛد اوٚش وۄتھراونٕچ کل تہٕ قومہٕ باپتھ تِہُنٛد محبت چھُ ٹاکارٕ۔ जान हथेली पर लेकर के दुश्मनों की छाती पे गोलियां दागने के लिए मां के पैर छू करके जो सीमा पर जाता है, यूनिफॉर्म पहन करके दिन रात ड्यूटी करता है, उसकी आंखें दिन रात दुश्मन को तलाशती रहती है। क्या ये भूखा मर रहा है इसलिए कर रहा है? पेट की खातिर लोग सेना में जाते हैं? अरे, वो रोटी खानी है तो पत्थर पे लात मार करके रोटी कमा सकता है, वो तो गोली खाने के लिए जाता है, मां भारती के लिए जाता है। آزٲدی ہُنٛد 75ہِم زایہِ دۄہ چھُ یِنہٕ وول۔ اتھ دوران چھِ سۄ اکھ نٔو پُے برونٛہہ کُن آمٕژ، یِمو آزٲدی ہٕنٛدِ جنگٕچ کتھ صرف کتابو منٛز پٔرمٕژ چھِ۔ مگر یِم چھِ آزٲدی ہٕنٛدٮ۪ن نامعلوم ہیروون نِش تہٕ جنگ کیو اقدارو نِش بے خبر۔ گاندھی جی سٕنٛزِ وتہِ پٮ۪ٹھ پکن وٲلِس وزیر اعظمس چھِ پتہ زِ یوٚتام نہٕ نوِ پُیہِ تِمن قدرن تہٕ تتھ جدوجہدس متعلق وننہٕ یی، تِمن منٛز چھُ حب الوطنی ہُنٛد جذبہٕ وۄتلاوُن مُشکِل۔ اَوٕ کِنۍ چھِ وزیر اعظمن آزٲدی ہٕنٛز کتھ أکِس نٔوِس پروگرامس منٛز شروع کٔرمٕژ، یتھ ناو دِتُن آزٲدی ہُنٛد امرت مہوتسو، یتھ تحت دُرستس مُلکس منٛز پروگرام چلاونہٕ یِوان چھِ۔ आजादी का अमृत महोत्सव। مُشکِل حالاتن منٛز چھِ بڑِ کھۄتہٕ بڑِ شخصیژ تہِ نٹان، مگر وزیر اعظم چھُ بدلٕے میژِ ہُنٛد بنیومُت۔ پوٗرٕ دُنیا چھُ کووِڈ وبہس سۭتۍ لڑان۔ اَمی وباہ نِش بچنہٕ باپتھ ویکسِنیشنہٕ باپتھ چھِ ترقی یافتہٕ مُلک وُنہِ تہِ کوٗشِشہٕ کران، مگر بھارتن چھُ ویکسِنیشنہِ ہُنٛد ریکارڈ قٲیِم کوٚرمُت۔ 75 کرور کھۄتہٕ زیادٕ لوٗکن چھِ ویکسیٖن لگاونہٕ آمٕتۍ۔ اَمیُک وجہ چھُ وزیر اعظم سٕنٛز اہل قیادت۔ 130 करोड़ से अधिक भारतीयों ने अभी तक की यात्रा आपसी सहयोग, दिन रात मेहनत करके तय की है। आगे भी हमारा रास्ता हमारे श्रम और सहयोग से ही मजबूत होगा। हम वैक्सीन प्राप्त करने की गति भी बढ़ाएंगे और वैक्सीनेशन अभियान को भी और गति देंगे। हमें याद रखना है कि भारत में वैक्सीनेशन की रफ्तार आज भी दुनिया में बहुत तेज है, अनेक विकसित देशों से भी तेज है। हमने जो टेक्नोलॉजी प्लेटफॉर्म बनाया है, कोविन, उसकी भी पूरी दुनिया में चर्चा हो रही है। وزیر اعظم سٕنٛدِس دِلس منٛز چھُ گام، غریٖب تہٕ کٔمِلٮ۪ن ہُنٛد دود۔ تِہُنٛد مانُن چھُ، غریٖبی دوٗر کرنہٕ ورٲے ہٮ۪کون نہٕ مُلک ترقی ہٕنٛزِ وتہِ پٮ۪ٹھ پکنٲوِتھ۔ جن دھن سکیٖم شروٗع کرنس پتہٕ اوس تِہُنٛدُے خیال، یتھ تحت وُنیُک تام 43 کرور کھۄتہٕ زیادٕ بینک کھاتہٕ کھولنہٕ آمٕتۍ چھِ، یِمن منٛز 230 کرور کھۄتہٕ زیادٕ رقم جمع چھُ۔ जब एक विकासशील देश दुनिया का सबसे बड़ा फाइनेंशियल इंक्लूजन कार्यक्रम सफलतापूर्वक चलाता है, सिर्फ 5 साल में 37 करोड़ से ज्यादा गरीबों के बैंक खाते खोलता है, तो उसके साथ बनी व्यवस्थाएं पूरी दुनिया के गरीबों में एक विश्वास पैदा करती हैं। کورٮ۪ن تہٕ زَنٮ۪ن باپتھ سمٲجی حصہٕ دٲری بڑاونہٕ مۄکھٕ چھِ وزیر اعظم سٕنٛدۍ خیالات اکھ علامت۔ سکیٖم بیٹی بچاؤ بیٹی پڑھاؤ تہِ چھِ سٮ۪ٹھاہ اہم، یۄسہٕ 100 کرور رۄپیَن ہٕنٛدِ فنڈٕ سۭتۍ شروٗع کرنہٕ آمٕژ چھِ۔ یِتھے کٔنۍ چھِ زَنٮ۪ن گھریلوٗ مورچس پٮ۪ٹھ راحت واتناونٕچ سکیٖم اُجولا۔ شیٚتلیو پٮ۪ٹھٕ لژھِ گردِ منٛز دم پھُٹۍ گٔمژن زَنٮ۪ن ہٕنٛز زِندگی بہتر بناونہٕ باپتھ چھےٚ یہِ سکیٖم لاگوٗ کرنہٕ آمٕژ۔ یہِ چھَنہٕ کانٛہہ معموٗلی کتھا زِ اتھ سکیٖمہِ تحت چھِ وُنیُک تام 8 کرورن زَنٮ۪ن گیس کنیکشن دِنہٕ آمٕتۍ۔ یہِ سکیٖم شروٗع کرنہٕ وِزِ یہِ وزیر اعظمن تمہِ ساتہٕ ووٚن، تہِ چھُ از تہِ صحیح۔ जब लकड़ी के चूल्हे से खाना पकाती है, तो वैज्ञानिकों का कहना है, एक दिवस में उसके शरीर में 400 सिगारेट का धुआं चला जाता है, 400 सिगारेट का। बच्चे घर में होते हैं और इसलिए उनको भी धुएं में ही गुजारा करना पड़ता है। खाना भी खाते हैं तो धुआं ही धुआं होता है, आंख से पानी निकलता है और वो खाना खाता है। मैंने तो ये सारी हाल बचपन में मैं जी चुका हूं। मां लकड़ी का चूल्हा जला करके खाना पकाती थी। कभी-कभी तो धुआं इतना होता था कि मां खाना परोस रही हो, लेकिन हम मां को देख नहीं पाते थे। ऐसे धुएं में बचपन में खाना खाते थे। और इसलिए मैं उन माताओं की पीड़ा को, उन बच्चों की पीड़ा को भली भांति अनुभव करके आया हूं। وزیر اعظم چھِ یژھان زِ 2024 تام گژھِ نہٕ تیُتھ کانٛہہ تہِ شہری روزُن ییٚمِس نہٕ کلس پٮ۪ٹھ پَش آسہِ۔ اوے چھِ پردھان منتری آواس یوجنایہِ منٛز تیزی اننہٕ آمٕژ۔ اتھ سکیمہِ تحت چھُ وُنیُک تام مُلکہٕ کٮ۪ن لچھِ بٔدٮ۪ن غریٖبن گرٕ مُہیا کرنہٕ آمٕتۍ۔ وزیر اعظم مودی سٕنٛز دِلی یژھ چھِ زِ 2024 تام گژھِ زمیٖندارن ہٕنٛز آمدنی دۄگنہٕ گژھٕنۍ۔ یہِ منزل حٲصِل کرنہٕ باپتھ چھِ تِم پانہٕ مورچس پٮ۪ٹھ ڈٔٹِتھ۔ کٔمِلٮ۪ن ہٕنٛزِ مدتہٕ باپتھ چھُ کسان کریڈٹ کارڈ تہٕ کسان سمان ندھی ذٔریعہٕ مودی سرکارن کٔمِلٮ۪ن ہٕنٛزِ زِندگی منٛز بدلاو اننس منٛز اہم رول نِبومُت۔ लाल बहादुर शास्त्री जी ने जय जवान जय किसान कहा था, उसी मंत्र को आज इतने सालों के बाद किसान के खेत तक, किसान के घर तक, किसान के जेब तक अगर उतारने का काम हो रहा है, तो आज के इस पवित्र दिवस पे हो रहा है। आजादी के बाद किसानों से जुड़ी ये सबसे बड़ी योजना उत्तर प्रदेश की पवित्र धरती से मेरे देश के करोड़ों करोड़ों किसान भाइयों बहनों के आशीर्वाद से आरंभ हो रही है। ہندوستان چھُ نوجوانن ہُنٛد مُلک۔ وزیر اعظم چھِ پھِرِ پھِرِ امہِ کتھِ ہُنٛد ذِکر کران۔ نوجوان ہۄنر مند بناونہٕ تہٕ پرٛٮ۪تھ کٲنٛسہِ روزگار مُہیا کرنہٕ باپتھ چھِ تِم لگاتار کٲم کران۔ کوشل وکاس تہٕ میک اِن انڈیا ہِوۍ پروگرام چھِ امہِ کی حصہٕ، لوٗکن ہٕنٛدٮ۪ن دِلن تام واتنٕچہِ سبیٖلہٕ۔ یہِ چھُ وزیر اعظم سُنٛدُے کمال زِ تِم چھِ اپیل کران زِ کھادی ہٕنٛز بِکری چھِ آسمانس تام واتان۔ ییٚلہِ تِم آتم نربھر بھارتٕچ کتھ کران چھِ، دیسی صنعت کارن چھِ حوصلہٕ افزٲیی سپدان۔ مُلک یِکوٹہٕ جوڑنُک تِہُنٛد نوٚو منتر چھُ۔ ہم سب جڑ چکے ہیں، لیکن آج لال قلعے کی پراچیر سے آہوان کر رہا ہوں، سب کا ساتھ، سب کا وکاس، سب کا وشواس اور اب سب کا پریاس ہمارے ہر لکشیوں کی پراپتی کے لیے بہت مہتوپورن ہے۔ کھیلو انڈیا، یوگ، فٹنس تہٕ فٹ انڈیا ہِشہِ سکیمہٕ چھےٚ عوام جوڑنہٕ باپتھ۔ ییٚمہِ ؤریہِ ٹوکیو اولمپکس تہٕ پیرا اولمپکس منٛز پنُن رنگ تہِ چھُ وۄکھرٕ۔ گاندھی جی سٕنٛدۍ پٲٹھۍ چھِ وزیر اعظم مانان زِ ترقی یافتہٕ مُلکہٕ باپتھ چھِ صحت تہٕ صفٲیی ضروٗری۔ وزیر اعظم سُنٛد سونچ چھُ زِ صفٲیی ورٲے چھُ ترقی ہُنٛد تصور بے معنی۔ اتھ سونچس تحت کوٚر تِمو پننیو اتھو سوچھتا ابھیان شروع۔ مودی چھِ گۄڈنِکۍ وزیر اعظم یِمو نہ صرف سوچھتا ابھیان اکھ قومی مُہِم بنٲو، بلکہِ لال قلعہٕ پٮ۪ٹھ کٔرٕکھ بیت الخلا تعمیٖر کرنٕچ اپیل تہِ۔ گنگایہِ مُتعلق تِہنٛدِ عقیدتٕچ علامت چھےٚ گنگایہِ ہٕنٛزِ صفٲیی باپتھ وقف نمامی گنگا یوجنا۔ نمامی گنگے مشن کے تحت بہار سہیت پورے دیش میں 180 سے ادھک گھاٹوں کے نرمان کا کام چل رہا ہے۔ اس میں سے 130 گھاٹ پورے بھی ہو چکے ہیں۔ دیش میں گنگا کنارے کئی جگہوں پر آدھنک سویدھاؤں سے یکت ریور فرنٹ پر بھی کام تیزی سے چل رہا ہے۔ پٹنہ میں تو ریور فرنٹ کا پروجیکٹ پورا ہو چکا ہے۔ مظفرپور میں بھی ایسا ہی ریور فرنٹ بنانے کی پریوجنا کا شلانیاس کیا گیا ہے۔ یہِ چھُ وزیر اعظم مودی سٕنٛدِ شخصیتکُے کمال زِ از چھِ خٲرجی پالیسی ہٕنٛدِس مورچس پٮ۪ٹھ مُلکس سٮ۪ٹھاہ کامیٲبی میٖجمٕژ۔ چیٖنچہِ کھۄٹہٕ نیٖژ ہُنٛد مُقابلہٕ کرنس منٛز چھَنہٕ مُلکس امریکہ، جاپان، روٗس، فرانس، برطانیہ تہٕ جنوٗبی ایشیا کٮ۪ن مُلکن ہُنٛد مدد میلُن کانٛہہ معموٗلی کتھ۔ چاہے بالاکوٹ واقعہٕ ٲسۍتن یا چیٖنہٕ کِس مورچس پٮ۪ٹھ تناو، وزیر اعظم چھُ لگاتار مضبوٗط یرادو دٔسۍ مُلکہٕ باپتھ مضبوٗط فٲصلہٕ نِمٕتۍ۔ یِتھِس منٛز چھُ یہِ سوال وۄتھُن لٲزمی زِ وزیر اعظمس کِتھٕ چھےٚ لگاتار کامہِ باپتھ توانٲیی تہٕ ترغیب میلان؟ دراصل چھِ وزیر اعظم یوگا کران۔ شاید چھُ یِہے وجہ زِ تِم چھِ دُنیاہس منٛز یوگس بوٚڑ مقام دِنہٕ باپتھ اہم رول ادا کران۔ عام زندگی منٛز کِتھ ہیٚکہِ لُکن ہٕنٛزِ زندگی منٛز بہتر تبدیلی اننہٕ یِتھ؟ امیُک تجربہٕ چھُ تِمو گجراتس منٛز حٲصِل کوٚرمُت۔ 13 ؤرین وزیر اعلیٰ روٗزِتھ یۄسہٕ سخت محنت تِمو کٔر، یۄسہٕ دوٗر اندیشی تِمو ہٲو، تمہِ بدولت آو گجرات ماڈل برونٛہہ کُن، ییٚمیُک سورُے مُلک مُریٖد سپُد۔ وزیر اعظم چھُ وُمرِ ہُنٛد سٔتِم دٔہِل پوٗرٕ کران، مگر تِہُنٛد سونچ چھُ نوجوانن ہُنٛد ہیوٗ۔ تکنیٖک تہٕ سوشل میڈیاہُک استعمال چھِ تِم بخوٗبی کران۔ تِمن نِش چھُ سوشل میڈیا لُکن تام پنٕنۍ کتھ واتناونُک بہتریٖن اوزار۔ گاندھی جی تہٕ اٹل بہاری واجپئی یَس پتہٕ چھِ وزیر اعظم مودی گۄڈٕنِچ تِژھ شخصیت، یِہنٛزِ آوازِ ہٕنٛدِس نادس پٮ۪ٹھ کرورٕ واد اتھٕ تھوٚد وۄتھان چھِ، ییٚمہِ سۭتۍ لُکن ہٕنٛدٮ۪ن دِلن منٛز مُلکہٕ کہِ سۄنہرِ مستقبلٕچ وۄمید وُزان چھِ۔ آسماں میں سر اٹھا کر، گھنے بادلوں کو چیر کر، روشنی کا سنکلپ لے، ابھی تو سورج اگا ہے۔ دृढ़ निश्चय के साथ चलकर, दृढ़ निश्चय के साथ चलकर, हर मुश्किल को पार कर, घोर अंधेरे को मिटाने, घोर अंधेरे को मिटाने, अभी तो सूरज उगा है।